جہنم میں جل جائیں گے ایسے لوگ، یِم زن بیٚیِس اذیت تہٕ تکلیف واتناوان چھِ آسان۔ یہ پہلے ہی اسلام سے باہر ہو چکا۔ اللہ علیہ وسلم نے فرمایا، آج سے 100 سال، 1400 سال، 1500 سال پہلے، المسلم من سلم المسلمون من لسانہ ویدہ۔ کامل تہٕ مکمل مسلمان گوٚو سُے، ییٚمہِ سٕنٛزِ زبٲنۍ تہٕ اَتھٕ سۭتۍ بیٛاکھ مسلمان۔ مگر العیاذ باللہ، افسوس تہٕ افسوس، آج اور کوئی نہیں۔ أسۍ چھِ ییٚتہِ مسلمانٕے یوت، چھا حظ کِنہٕ نہٕ؟ مگر تٲویٖز کتہِ نیران؟ سانیو گرو منٛز، چانہِ گرٕ منٛز، میانہِ گرٕ منٛز۔ کرن وول کُس چھُ؟ پننِسٕے بٲیِس، پننِسٕے پِترِس بٲیِس، پننٮ۪نٕے پِترن۔ جہنم میں جل جائیں گے ایسے لوگ، یِم زن بیٚیِس اذیت تہٕ تکلیف واتناوِ۔ کرن کٕم؟ کٕم نیرن؟ سانوٕے آسان۔ انسان گوٚو یُس کرن وول، یُس جادوگر آسہِ، سمجھ لو، تِم ناپاک حرکت چھِ اتھ منٛز یِم کران، یِم انسانس خارج از اسلام چھِ کران۔ تۄہہِ بیٚہوا یُس یہِ جادو ہیٚچھان چھُ، أمِس چھُ پٮ۪وان لیٹرِن منٛز قرآن پرُن، لیٹرِن منٛز قرآن ترٛاوُن۔ ناپاک خوٗن یُس زنہِ چھُ یِوان، تَمہِ سۭتۍ أمِس قرآن لیکھُن۔ کیٛازِ؟ یہِ چھُ أمِس یہِ جادو ہیٚچھِ نا، أمِس چھُ یِوان یہِ کنٹرولس منٛز شیطان۔ شیطان چھُ أمِس گۄڈٕنٮ۪تھ پنُن تابع بناوان، یعنی گۄڈٕ چھُ أمِس مٕکرِ مٕکرِ کامہِ، کر ہُہ، کر یہِ۔ سُہ چھُ دَپان، بہٕ اوسُس کران ہُہ، سُہ چھُ یِہوٚے مٕکرگی آسان کران۔ بنگالی جادو یہی مٕکٕر، مٕکرگی منٛز، اس لیے جو کرنے والا ہوتا، یُس یہِ کرن وول جادوگر چھُ آسان، یہ پہلے ہی اسلام سے باہر ہو چکا ہوتا۔ پتہٕ یُس أمِس نِش گژھِ، پتہٕ یُس پننِس مسلمان بٲیِس اذیت تہٕ تکلیف، اور یہ بات یاد رکھے، واللہ کہہ رہا ہوں، واللہ کہہ رہا ہوں، جو آپ کو کہہ دے، ژےٚ چھُے ستاوان، ژےٚ چھے تٲویٖز کٔرمٕتۍ، ژےٚ چھے پانس کٔرمٕتۍ۔ فتنہ فساد پھیلا رہے معاشرے میں، ژےٚ چھے تٲویٖز کٔرمٕتۍ، بیوقوف بناوان سانٮ۪ن ماجن۔ ژےٚ چھے تٲویٖز کٔرمٕتۍ۔ اللہ کے رسول نے بہترین وظیفہ دے دیا آپ کو۔ اگر آپ کو اس طرح کی محض شبہاتن منٛز نہٕ کینٛہہ، فتنہٕ تہٕ فساد مہ تُلِو گرن منٛز کینٛہہ۔ اگر باسیو تٔمِس عٲملس یِمن چھِ تٲویٖز کٔرمٕتۍ، مگر سۄ وتھ وَن یتھ نہٕ وۄنۍ یِمن فتنہٕ وتھِ، سُہ چھُ یکدم واتان تٔمِس، ستٲومٕژ چھِ یہِ، ییٚمِس چھُ سیوٚد بِہُن میادس۔ یہِ چھُ أمِس وَنان، ہَش چھے ستاوان۔ پتہٕ ییٚلہِ نۄش گژھان تٔمِس نِش، تٔمِس دَپان، ژےٚ چھے ہَش ستاوان۔ ہَش موج گژھان، تٔمِس دَپان، ژےٚ چھے نۄش ستاوان۔ یکدم دِوان فتنہٕ گرس منٛز۔ مت اتفاق کرو ان پر۔ اگر شک چھُ باسان، سورہ ناس، سورہ فلق، سورہ بقرہ کٔرِو تلاوت، انشاءاللہ کچھ نہیں ہوگا تم کو۔ عالم کے پاس جاؤ، تٔمِس ؤنِو، مےٚ وَن وظیفہٕ یُتھ نہٕ مےٚ کانٛہہ جادوٗیی اثر کرِ۔ انشاءاللہ وہ وظیفہ بتا دیں گے، ییٚمہِ سۭتۍ نہٕ ژےٚ کانٛہہ اثر گژھی۔ مگر یِمن نِش جو فتنہ فساد برپا کرتے ہیں۔ سون قوم چھُ بیوقوف قوم۔ یکدم یُتھُے کٲنٛسہِ ووٚن، تۄہہِ سُہ اوس دِلٕچ خبر اورے ونان، وہ اورے کیا خبر ونے گا دِلٕچ، تٔمِس آسہِ پننہِ پانٕچ خبر۔ مےٚ کٔرۍ وۄنۍ دِلٕچ خبر کُس زانہِ؟ ما ٲسِو یِمن وۄنۍ ڈونٛگن منٛز۔ دِلٕچ خبر پروردگارس خبر، پروردگارس سۭتۍ بناو پنُن رشتہٕ مضبوٗط۔